اکھ گوٚو حقیٖقی ایٖمان، مضبوٗط ایٖمان، ایٖمان گوٚو یقیٖن۔ بیٛاکھ گوٚو وراثتی ایٖمان۔ کیٛاہ؟ وراثتی ایٖمان۔ وراثتی ایٖمان گٔے أسۍ۔ وراثتس منٛز مےٚ ایٖمان۔ وراثت معنی کیٛاہ گوٚو؟ مُسلمان گرس منٛز گٔے پٲدٕ۔ کتھ منٛز؟ مُسلمان گرس منٛز گٔے۔ بانگ پٔرٕکھ کنس منٛز، تکبیٖر پٔرٕکھ بیٚیِس کنس منٛز، زڈ تہِ کاشہِ، عقیٖقہ تہِ کوٚرُکھ، چھا کِنہٕ نہٕ؟ لٔڑکہٕ ٲس تہٕ ختنہٕ تہِ کوٚرہَس، گوٚو بوٚڑ بوٚڑ۔ کیٛاہ گوٚو؟ لۄکچارس منٛز چھُ شوق آسان تھوڑا اللہ اللہ کرُن، نٮ۪مازِ چھُنہ لۄکُٹ۔ کیٛاہ وٕنہِ چھُنہ یہِ فطرتس پٮ۪ٹھ؟ حدیٖث پاکس منٛز، "كل مولود يولد على فطرة الإسلام"۔ پرٛٮ۪تھ کانٛہہ بچہٕ چھُ زٮ۪وان فطرت اسلامس پٮ۪ٹھ۔ أہنٛدِس فطرتس منٛز چھِ آسان نیکی۔ شیطٲنی فطرت پٮ۪ٹھ چھُنہٕ زٮ۪وان یہِ۔ "فأبواه أن يهودانه أو ينصرانه أو يمجسانه"۔ اَمہِ پتہٕ چھُ یِوان مول موج أمِس یا یہوٗدی بناوان، یا نصرٲنی بناوان، یا مجوسی بناوان۔ یعنی یِہُنٛد ماحول کیٛاہ؟ ماحول چھُ أمِس پانس ہیوٗ بناوان۔ ماحول آسہِ گِنٛدنُک، نژنُک، یہِ چھُ گِنٛدان نژنا۔ ماحول آسہِ ڈانسن ہُنٛد، تہٕ یہِ تہِ چھُ یِمے ڈانس۔ نتہٕ فطری طور چھُ سُہ سٮ۪ٹھاہ نیک تہٕ صالح۔ توے چھِ یِم لۄکٕٹۍ بچہِ، یِم چھِ تسبیح دِوان تھپھ، جاے نماز رٹان، قرآن پاک نِوان مٲلِس بُڈِ ببس اتھٕ منٛز، دپان، "یہِ پرے بہٕ۔" سوال، ییٚلہِ بوٚڑ پہن گژھِ، تمہِ ساتہٕ کیٛازِ چھُنہٕ ونان یہِ؟ اصل چھُ وٕنکیٚس فطرتس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ آ، فطرت چھِ فطرت اسلام۔ وارٕ وارٕ ییٚلہِ بوٚڑ بوٚڑ گژھِ، دُنیا یی أمِس غٲلب، سُہ پنٕنۍ سۄ نوٗرٲنیت گژھِ أمِس مغلوٗب۔ بوٗزِو خۄداے سٕنٛز کتھ عظمت سان۔ أسۍ چھِ تتھ دورس منٛز یتھ متعلق پیشن گویی چھِ کہِ میٲنِس اُمتس آسہِ نہٕ یقیٖن آخرتُک کینٛہہ۔ تمیُک بیان یی برونٛٹھ کُن۔ دُکانس گژھِ نۄقصان، تمیُک چھُ افسوس گژھان۔ دانہِ نیرِ کم پہن، ؤریَس چھُ آسان انسان پچھتاوان۔ یِتھَے کٲٹھۍ پرموشن گژھِ نہٕ کٲنٛسہِ، سُہ چھُ آسان بارو دِوان۔ یعنی دُنیاہُک معموٗلی نۄقصان چھُنہٕ انسانس برداشت گژھان کینٛہہ۔ مگر سونٛچُن چھُ، خۄدایا، مےٚ کیٛاہ گوٚو ایٖمانس؟ بہٕ مُسلمان گرس منٛز آس، مےٚ بانگ پٔرٕکھ تَمہِ ساتہٕ دٔچھنِس کنس منٛز، کھوورِس منٛز تکبیٖر، عقیٖقتے کوٚرُکھ۔ اور أسۍ قرآنِ مجیٖد تہِ گرِ، بلکہِ دیٖنچہِ کِتاب چھِ واریاہ گرن منٛز۔ دۄہس چھُس ییٖژٕ بانگہٕ بوزان، اے پاک پروردگار، مےٚ کیٛازِ چھُنہٕ یقیٖن آخرتُک؟ مےٚ کیٛازِ چھُنہٕ جنتُک جہنمُک یقیٖن؟ میانہِ وننُک مطلب چھُنہٕ کہِ پتہٕ کیٛاہ چھُنہٕ کٲنٛسے۔ یہِ چھِ علامت فرمٲومٕژ رسول اللہ صلی اللہ علیہ وسلم کہِ میٲنِس اُمتس روزِ نہٕ سُہ یقیٖن کینٛہہ تہِ۔ یہِ تِموٕے فرموو، کمزور یقیٖن نہ آسنس برابر۔ أسۍ چھِ تتھ دورس منٛز پکان۔ اس لیے بوٗزِو دیٖنٕچ کتھ۔ کُنہِ ساتہٕ چھُ اللہ تعالیٰ ونن وول تہِ چھُ محتاج، بوزن وٲلۍ تہِ چھِ محتاج۔ اتھ کیٛاہ چھُ وننُے؟ قسم ہٲوِتھ ہٮ۪کہٕ بہٕ ؤنِتھ کہِ مےٚ تہِ چھُ ایٖمان کمزور۔ قسم ہٲوِتھ ہٮ۪کہٕ ؤنِتھ۔ یُتھ ایٖمان آسُن گژھِ، تیُتھ چھا اَسہِ؟ سُہ یقیٖن چھا اَسہِ؟ تی فرمووُکھ پانَے۔ ضروٗر چھُ پننہِ ایٖمانٕچ فِکر کَرٕنۍ۔ خۄدایَس چھُ زارٕ پارٕ کَرُن، منٛگُن چھُس، نیاے چھُس لاگُن۔ دَپوس، ژوٗنٛٹھۍ تہِ دِتِتھ، ڈوٗنۍ تہِ دِتِتھ، کارٕبار تہِ دِتُتھ، اہل عیال تہِ دِتُتھ، یہِ سورُے دِتُتھ، موٚنٛگُس تہِ، تَمہِ خٲطرٕ کٔر محنت تہِ۔ چھُس وَنان رب العالمیٖنا، وۄنۍ کَرتَم ایٖمانِ کامِل عطا۔ کیٛاہ کَرتَم؟ سُہ ایٖمان یُس مےٚ قبرِ ہِنٛدِ عذاب نِش بچایہِ، یُس مےٚ مٲدانِ محشرس منٛز تَمہِ عذابہٕ نِش بچایہِ، ییٚمہِ کہِ برکت بہٕ مٲدانِ محشرس منٛز عرشہِ کِس سایس تل مےٚ جگہ میلہِ۔ وۄنۍ اگر کانٛہہ وَنہِ، "نہ حظ، أسۍ حظ سارنٕے ایٖمانِ کٲمِل چھِ"، دَپوس، "فجر نٮ۪ماز پٔرتھا؟" دَپہِ، "نہ۔" دَپوس، "تیٚلہِ چھُنہٕ یقیٖنٕے، یُس زٲنِتھ مٲنِتھ اَکھ وقت ترٛایہِ۔" یہِ گوٚو نا زٲنِتھ مٲنِتھ ترٛاوُن؟ وارٕ کارَے بانٛگَے بوٗزُن، اورٕ دورَے چھُ موزوٗر ما چھُ؟ اَکھ حُکُم دَزِ جہنمَس منٛز۔ کَتھ منٛز؟ اِنسان دَپان، "ہے، وٕچھو پَتہٕ، بوزو تَتہِ۔" أڑۍ چھِ کلمہِ کُفر وَنان، دَپان، "ہے، وٕچھِتھ کُس آو؟" کیٛاہ؟ یُس مُسلمان یہِ وَنہِ، "وٕچھِتھ کُس آو؟" سُہ روٗد نہٕ مُسلمانٕے۔ تٔمۍ کوٚر گۄڈٕنیتھٕے اِنکار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو، "بہٕ آس وٕچھِتھ۔" یہِ دَپان، "وٕچھِتھ کُس آو؟" تٔمۍ کوٚر اِنکار قرآنِ مجیدس۔ وٕنۍ پوٚر قٲری صٲبن سٲنۍ القارعة ما القارعة۔ وۄنۍ گوٚو، اَسہِ چھُنہٕ معنی تران فِکرِ، أسۍ تہِ چھُنہٕ زیادٕ اثرا گژھان کینٛہہ۔ زیادٕ کھۄتہٕ زیادٕ چھِ أسۍ وٕچھان قاری صٲبس کِژھ آواز ٲس، آواز کِژھ ٲسٕس۔ مگر أمۍ پوٚر کیٛاہ؟ أمۍ کُس مضموٗن پوٚر اَتھ منٛز؟ پرٛٲنۍ حضرات، ییٚلہِ تِم القارعة ٲسۍ پران، یا اذا زلزلت الارض زلزالها، أڑۍ ٲسۍ بے ہوش گژھان۔ کِتابن منٛز چھُ لیکھِتھ، امام صٲبن پوٚر خۄفتن نٮ۪مازِ منٛز، گۄڈٕنِچ رکعت منٛز یا دوٚیمہِ منٛز، اذا زلزلت الارض زلزالها۔ مقتدین منٛز اوس حضرت امام اعظم امام ابو حنیفہ رحمۃ اللہ علیہ۔ کیٛاہ چھُ اوسمُت یقیٖن، کیٛاہ چھُ اوسمُت ایمان؟ ییٚلہِ سٲری درٛٲے، سُہ چھُ ودان۔ اتھ منٛز آو، فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔ ریشہِ مُبارکس کٔرٕن تھپھ تہٕ لوگُن ودُن۔ زے پاک پروردگار، مثقال ذرہ تہِ ہایکھ ژٕ، نیکی آسہِ نا کٔرمٕژ کِنہٕ بدی آسن کٔرمٕژ۔ پننِس بندے نعمانس پٮ۪ٹھ کٔرزِ رحم۔ ییٚمۍ یوٗتاہ اللہ تعالیٰ پہچون، تٔمِس چھُ تیوٗتاہ اللہ تعالیٰ سُنٛد خوف دِلس منٛز، تٔمِس چھِ ییٖژاہ عظمت۔ اوٚن پکناوون پہاڑ پٮ۪ٹھ، سُہ کھوژِ نہٕ کِہیٖنۍ۔ گاش دار نِتن، سُہ موڑس پٮ۪ٹھ واتان، تٔمِس چھُ دِلٕے ژلان، دَپان، "ژےٚ چھُنہٕ پتہ کینٛہہ، گٲڑۍ گٔژھ نہٕ دٔچھُن کھووُر گژھٕنۍ۔" تِژھ وَتھ چھَنہ؟ گٔژھِو تُہۍ یَپٲرۍ وٲرۍوَن گٔژھِو، کشتواڑ گٔژھِو، سِنتھن ٹاپ کِنۍ دِیِو نظر۔ وٲنی چھِ آسان اَتھَس منٛز، کَتھ منٛز؟ کینٛہہ نوٚے گوٚژھ نہٕ گژھُن۔ اَکہِ پیٖنٛتہِ چھِ سیکنڈٕچ فرق گژھِ۔ اوٚن آسہِ گاڑِ منٛز، تٔمِس کیٛاہ گرٛین چھِ؟ واریاہ چھِ جہازَس منٛز کھوژان، بۄن کُن دِوان نظر، تِمَن وۄتھان نَٹھ۔ وۄنۍ زَن آسہِ اوٚن تہِ سیٖٹَس پٮ۪ٹھ، سُہ کیٛاہ کھوژِ؟ آ، تٔمِس ییٚلہِ نہٕ پَتہٕے بہٕ کۭژاہ تھزرَس پٮ۪ٹھ چھُس وٕنکٮ۪س، جہاز کَتٮ۪ن چھُ، گوٚو گاشہِ ووزُے، تٔمِس وۄتھِ نَٹھ۔ تِتھَے کٲٹھۍ ییٚلہِ ییٚمۍ پرٛزنومُت آسہِ اللہ تعالیٰ، سُہ کھوژِ، تٔمِس وۄتھِ نَٹھ۔ اور ییٚلہِ نہٕ پہچانٕے آسہِ تہٕ کھوژس کیٛازِ؟ لہذا چھُ موبایل، أمۍ کٔر تبٲہی تہٕ بربٲدی سٲرسٕے۔ اکھ پہرا چھُنہٕ موبایل ورٲے کینٛہہ، اکھ سیکنڈ چھُنہٕ موبایل ورٲے کینٛہہ۔ یہِ چھُ سۭتۍ، کیٛاہ چھُ؟ توے فرموو بزرگن، یہ موبائل نہیں ہے، یہ میزائل ہے۔ کیا ہے؟ میزائل۔ میزائل سے بستی تباہ ہوتی ہے، موبائل سے ایمان تباہ ہوتا ہے۔ بیٚیہِ درویشن ووٚن، دوٚپُن، امت تو آنکھوں کے زنا میں مبتلا ہو چکی ہے موبائل پر، علماء تک۔ یعنی اتہِ چھِنہٕ علماء مولوی یوت کینٛہہ، اتہِ چھِ مراد زانن وٲلۍ۔ کیٛاہ؟ زانن وٲلۍ تہِ ہسا گٔے اتھ منٛز مبتلا۔ تلاوتس سُمب دِنۍ فرصت، یہِ ڈرامہ چھُ آسان وٕچھان۔ بہٕ چھُس ونان اصل نہ، اچھے خاصے، یِمن نہٕ اصل دیٖنس سۭتۍ تعلق چھُ۔ گٲنٛٹہٕ واد گژھِ ضایع کرکٹ میچس سۭتۍ۔ اوترٕ اوس أکِس جایہِ کرکٹ میچ راتس۔ بہٕ اوسُس ژیٖرۍ کتہِ تام پکان اورٕ گاڑِ منٛز، ییٖتۍ ییٖتۍ ریشہِ مُبارک ٲسۍ، ییٖتۍ ییٖتۍ واریاہن درٛاے تِم میچ وٕچھنہِ۔ کیٛاہ افسوس، لہو لعب تہٕ بیٚیہِ کیٛاہ۔ صُبحن بوزن نہٕ تِم کٔمۍ زیوٗن کٔمۍ ہور، پتہٕ ییٚمۍ زیوٗن تٔمۍ کیٛاہ زیوٗن، ییٚمۍ ہور تٔمۍ کیٛاہ ہور۔ لہو لعب۔ توے فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم، جنتی تہِ پچھتاوِ جنتس منٛز گٔژھِتھ، ڈٮ۪کس دی ژٔنٛڈ، افسوس، مےٚ کیٛازِ کوٚر وقت ضایع۔ وۄنۍ اگر لۄکٕٹۍ شُرۍ آسن تماشہٕ وٕچھان، نِبہِ ہے۔ شُرٮ۪ن ہِنٛدۍ شُرۍ چھِ لُکن، ریش چھِ سفید گوٚمُت۔ لہو لعب، کیٛاہ سا کرکٹ چھِ وٕچھان، 20,000، 30,000 ٲسۍ تماشہٕ گِر۔ اور نہ شام کُنہِ، نہ خۄفتن کُنہِ۔ ییٚلہِ اجتمٲعی نافرمٲنی گژھِ، سزا چھِ تٔسۍ لگان پتہٕ اجتمٲعی۔ خۄدا دیٖتن نجات۔ 100 سونار کی ایک لوہار کی۔ أکِس مُلکس لوٚگ سزا أکِس مِنٹس۔ کۭتِس کالس؟ گٔے مۄلبس تل سٲری۔ بُنیُل گوٚو أکِس مِنٹس۔ أڑۍ ونان 55 سیکنڈن۔ بُنیُل گوٚو، 10 10 پور بلڈنگ، 20 پور بلڈنگ، سارے دِژن زٔمیٖنس پٮ۪ٹھ دٲرِتھ۔ زٔمیٖن بوس۔ ہسپتال پیٚیہِ ؤسۍ، کالج پیٚیہِ ؤسۍ، سکوٗل پیٚیہِ ؤسۍ، مکان پیٚیہِ ؤسۍ، دُکان پیٚیہِ ؤسۍ، کمپلیکس پیٚیہِ ؤسۍ۔ گٔے سٲری أتھۍ تل، لۄکٕٹۍ تہِ، بٔڑۍ تہِ، مٔہنی تہِ، زنان بٔڑۍ تہِ، ڈاکٹر تہِ توٚتُے تہٕ بٮ۪مار تہِ توٚتُے، ماسٹر تہِ توٚتُے تہٕ لڑکہٕ تہِ، خریٖدار تہِ توٚتُے تہٕ دُکاندار تہِ توٚتُے، کُنی ژیٖٹِنۍ۔ پتہٕ ییٚلہِ گٔنٛزرٲیِکھ، واریاہ کال لوٚگ ملبہٕ تُلنس، 55,000 ٲسۍ موٗدمٕتۍ۔ کٔژ؟ کٔژ؟ سُہ چھُ 100 فیٖصدی مُسلمان مُلک۔ مُمکِن 1، 2 فیٖصدی ما آسہِ بیٚیہِ کانٛہہ تَتہِ۔ یا میٖڈیاہَس تہِ۔ یہِ چھِنہٕ یہِ ٲکھِتھ مٲکھِتھ خبرا کینٛہہ، پیدل خبر آسہِ۔ بیٛاکھ مُلک سمندر کے کنارے روزان تِم۔ تَتہِ تُلُن آبہٕ طوفان۔ تُلُن دیُتُن دٲرِتھ شہرس منٛز۔ دَپان 1 میٖل کھۄتہٕ زیادٕ ٲس تَتھ تھزر سمندر چٮ۪ن لہرن۔ یعنی انداز لگووُکھ، یوٗت تھٔز لہر آسہٕ، دِژٕن دٲرِتھ آبس منٛز، یعنی شہرس منٛز۔ آب وَسہِ نا واپس، تٔمۍ نی بلڈنگ پانس سۭتۍ، بازر نِیَن پانس سۭتۍ، دُکان نِیَن پانس سۭتۍ، انسان نِیَن پانس سۭتۍ، سکوٗل نِیَن پانس سۭتۍ، یہِ بٕتھِ آسہٕ تہِ، باغات نِیَن پانس سۭتۍ، تیٖر، گُپن، ژھاوٕلۍ سٲری، لُکھ تہِ واتنٲیِن سٲری سمندرس منٛز۔ لُکھ تہِ شیرن تتہِ، گاڑِ تہِ شیرن، گُپن تہِ شیرن۔ مکانن کوٚرُن ٹۄکہٕ سوٗر تہٕ اوس مکانن ہُنٛد مٹیٖریل تہِ، تِم لٔکٕر ؤکٕر، یہِ ٲس نژان اَپٲری۔ 100 سونار کی، ایک لوہار کی۔ البتہ پروردگار سُنٛد اصوٗل چھُ، سُہ چھُنہٕ جل جل سزا دِوان کینٛہہ۔ بس یہِ چھُ دھوکہٕ لگان انسانس۔ اکھ انسان ییٚلہِ نافرمٲنی کرِ، نماز پرِ یی نہٕ، یا پٔرٕن کُنہِ ساتہٕ أڑۍ دۄہ 10 دۄہہِ، یا قضا تہِ گٔیَس گُتجہِ، افسوس تہِ گوٚس نہٕ کِہیٖنۍ، دوٚپُن، "وَلہٕ وۄنۍ کیٛاہ گژھِ اَمہِ سۭتۍ پَتہٕ؟" أکِس ؤنیوکھ نماز پَر، دوٚپُن، "اَمہِ منٛز کیٛاہ نیرِ؟ صافٕے مۄکلیو قٕصَے۔" بیٚیِس ؤنیوکھ نماز پَر ہر دۄہ، سُہ زانَن بہٕ تہِ۔ تٔمۍ دوٚپ، "آز چھَنہٕ مرنَس فرصت، آز چھَنہٕ، ژوٗنٛٹھۍ ٲسۍ والان، پَتہٕ روٗدۍ ژوٗنٛٹھۍ والنَے۔" یہِ گوٚو مذاق کَرُن دیٖنَس تہٕ ایٖمانَس۔ یہِ گوٚو خۄدایَس تہٕ نبیَس مذاق کَرُن۔ أن تقول نفس يا حسرة على ما فرطت في جنب الله وإن كنت لمن الساخرين۔ قرآن شریف پوٚرُن یقیٖن سان۔ سُہ چھُ سرسری پرُن کینٛہہ۔ اے انسان، مہ کر غفلت۔ یُتھ نہٕ پگاہ بٕتھِ بٕتھِ دِکھ۔ دَپکھ، يا حسرة على ما فرطت في جنب الله۔ افسوس، مےٚ گٔے کوتٲہی خۄداے سٕنٛدِ حقس منٛز۔ وإن كنت لمن الساخرين، بیٚیہِ اوسُس بہٕ مذاق کران۔ کیٛاہ اوسُس کران؟ دیٖنس اوس مذاق کران، داڑِ اوس مذاق کران، برقعس اوس مذاق کران، تسبیح اوس مذاق کران، بانگہِ اوس مذاق کران، سنتن اوس مذاق کران۔ دوٚپنس، ہے، لُکھ وٲتۍ زوٗنہِ پٮ۪ٹھ، تُہۍ چھِو وُنہِ وَنان دٔچھُن کھۄر چھا ژانان مٔشیٖد منٛز کِنہٕ کھووُر کھۄر؟ یہِ گوٚو نا مذاق کرُن دیٖنس؟ ٹھیٖک ہے، یِم زوٗنہِ پٮ۪ٹھ کھٔتۍ، تِم موٗدۍ نا، تِم ؤتھۍ نا تورٕ واپس؟ انسان ما آو دُنیاہس منٛز اَمے یوت خٲطرٕ سُہ نَژِ جہازن منٛز آسمٲنی؟ مقصدِ زندگی چھُس۔ یہِ ترِ مرنہٕ پتہٕ فِکرِ انسانس۔ یہِ ژےٚ فرموونس، ہے انسان، یُتھ نہٕ پگاہ پچھتایکھ۔ تی فرمو رسول اللہ صلی اللہ علیہ وسلم، ما من أحد يموت إلا ندم، یُس مرِ سُہ پچھتایہِ۔ آ ہا ہا، ڈٮ۪کس دی ژنڈا۔ يقول يا ليتني قدمت لحياتي، کاش مےٚ تہِ آسہِ ہے کینٛژھا سوٗزمُت آخرت خٲطرٕ۔ قرآن پاکس منٛز کیٛاہ چھُ؟ علمت نفس ما أحضرت۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس لَگہِ پَتہ، تٔمۍ کیٛاہ چھُ سۭتۍ اوٚنمُت مٲدانِ محشرَس منٛز۔ علمت نفس ما قدمت وأخرت۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس لَگہِ پَتہ تَمہِ ساتہٕ، 100%، أمۍ کیٛاہ سوٗز برونٛٹھ کُن، پَتھ کُن کیٛاہ ترٛووُن۔ یہِ سورُے وٕچھِ اِنسان۔ فرمووُکھ، جنتی تہِ پَشتایہِ۔ کیٛاہ؟ افسوس، فلٲنۍ وقت گوٚو مےٚ ضایع، لہو لیبس منٛز گوٚم، کتھن منٛز گوٚم ضایع۔ یُس ایمان روٚستُے آسہِ، تٔمِس چھُ پچھتاونٕے۔ سُہ کوتاہ پچھتایہِ؟ اللہ۔ مٲنۍ تو، مرنہٕ پتہٕ صرف پچھتاونٕے پچھتاوُن، الا ماشاء اللہ۔ مغفرت گژھٮ۪س توتہِ پچھتایہِ کہِ مےٚ کٔر نہٕ خۄداے سٕنٛز تیٖژ بندگی ییٖژ کرٕنۍ ٲسٕم۔ وما قدروا الله حق قدره۔ اللہ تعالیٰ فرماوان، میانیو بندو کٔر نہٕ میٲنۍ قدر کینٛہہ، یِژھ تِمن قدر کرٕنۍ ٲس۔ اس لیے پچھتایہِ انسان۔ پتہٕ کیٛاہ درٛاو تَمہِ منٛز؟ میچ وٕچھُکھ تَمہِ منٛز کیٛاہ درٛاو؟ أڑۍ چھِ گرن منٛز وٕچھان، نٮ۪ماز پٔرۍتن یا متہٕ پٔرۍتن۔ بہٕ گوس أکِس جایہِ، أکِس بستی منٛز، تَتہِ ٲس مٔشیٖد آسان بٔرِتھ، تَمہِ دۄہ ٲسۍ کَمٕے۔ بہرحال، مےٚ دوٚپ، خبر کٲم وٲم ما آسہِ۔ بہٕ سَجوس نہٕ کُن کینٛہہ۔ بیان مۄکلو، خۄفتن پٔرِتھ درٛاے، پَتہٕ ووٚنُکھ، دوٚپُن، ژےٚ چھِ آز پَتہ آز کیٛازِ اوس پبلِک کَمٕے پَہن؟ مےٚ چھَنہٕ پَتہ کینٛہہ۔ دوٚپُن، آز اوس میچ۔ کیٛاہ اوس؟ انداز لگٲیِو تُہۍ۔ صُبحن بوٗز نہ پتہٕ کٔمۍ زیوٗن کٔمۍ ہور، کوتاہ چسکہٕ چھُ۔ اس لیے موبایلن یہِ سٲنۍ زندگی تباہ کٔرِتھ۔ وۄنۍ نہٕ بڑٮ۪ن ہٕنٛزٕے یوت کینٛہہ، زیادٕ تباہ گٔے لۄکٹٮ۪ن ہٕنٛز زندگی۔ یِم پران چھِ پٲنٛژمہِ، شیٚیمہِ، سٔتمہِ، ٲٹھمہِ، کۭتیاہ چھِ یِوان، تِم دِوان ڈٮ۪کس ژٔنٛڈ، دَپان، افسوس کی بات، یہِ چھُنہٕ موبایلہٕ ورٲے مانان کِہیٖنۍ۔ اس لیے چھُ یہِ موبایل، یہِ ٲس ضروٗرت، یہِ چھِ خۄداے سٕنٛز نعمت۔ مگر یہِ ما چھِ غلط استعمال کَرٕنۍ؟ ہر وقتہٕ یَلَے، ہر وقتہٕ یَلَے، مٔشیٖد منٛز آسہِ تہِ یَلَے، حرمَس منٛز آسہِ تہِ یَلَے، مدیٖنہ پاکَس منٛز آسہِ تہِ ہر وقتہٕ یَلہٕ۔ اگر کانٛہہ وظیٖفہٕ چھُ آسان پَران، موبایل چھُ آسان یَلَے۔ قرآن پاک چھُ تِلاوت وِزِ تھاوان سُہ موبایل یَلَے۔ تہٕ کر أڑِس گٲنٛٹَس بنٛد، ژےٚ چھے پَنٕنۍ اَکھ سِپار پَرٕنۍ۔ خۄدایَس سۭتۍ چھُکھ ژٕ کَتھٕ کَران۔ یُس تِلاوت کَرِ، سُہ کیٛاہ چھُ کَران؟ کَتھٕ کَران پنٛنِس رۄبَس سۭتۍ، یہِ چھِ رِوایتَس منٛز۔ تھاو بنٛد کٔرِتھ۔ أڑ آیت، أڑٕے آیت پٔرٕن۔ فون آو۔ وما لي لا أعبد الذي، ہیلو۔ اللہ تعالیٰ فرموس، افسوس، ہا میانہِ بندہ، بہٕ اوسُس چٲنۍ تِلاوت بوزان، بہٕ اوسُس چٲنۍ، میون بندٕ چھُ میون کلام پران، بہٕ اوسُس شوقہٕ ذوقہٕ سان ژےٚ کُن وٕچھان، بوزان اوسُس چٲنۍ تِلاوت۔ افسوس، ژٕ گوٚکھ بیٚیِس کُن وٕچھُکھ مشغوٗل۔ یہِ نۄقصان چھُنہٕ اَسہِ فِکرِ تران کینٛہہ۔ ڈونٮ۪ن ہُنٛد نۄقصان توٚر فِکرِ، دُکانُک نۄقصان توٚر فِکرِ۔ بہرحال، توے فرمو اللہ تعالیٰ ہن، يا أيها الذين آمنوا آمنوا بالله ورسوله والكتاب الذي نزل على رسوله۔ پانے وٕچھزیو، سورہ نساءٕچ آیت چھِ یہِ۔ اے ایمان والیو، کیٛاہ؟ ایمان أنِو۔ ایمان والیو، باللہ، کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہس پٮ۪ٹھ۔ ورسولہ، بیٚیہِ تہنٛدِس رسول کریٖمس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ والکتاب الذی نزل علی رسولہ، بیٚیہِ أنِو ایمان تتھ کتابہِ پٮ۪ٹھ یۄس تٔمۍ نٲزِل کٔر پننِس رسول کریٖمس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ تۄہہِ چھا دھیان مےٚ کُن پوٗرٕ؟ مفسرین کرام چھِ حٲران گژھان، یہِ گوٚژھ آسُن یا ایھا الذین کفروا، اے کٲفرو ایمان أنِو۔ یہِ گوٚژھ آسُن یا ایھا الیہود آمنوا، ہے یہودیا ایمان اَن۔ یہِ گوٚژھ آسُن نصارا، سو نصارا ایمان اَن۔ مگر یہِ کیٛاہ فرماوان؟ ایمان والیا؟ اَدٕ ایمان وول کیٛاہ ایمان اَنہِ؟ تٔمۍ سٕے گۄڈَے ووٚنُکھ، ژٕ چھُکھ ایمان وول، تہٕ وۄنۍ کُس ایمان اَنہِ؟ سُہ تٔمۍ اوٚنمُت چھُ ایمان۔ یہِ گٔے نا یِژھٕے مثال۔ أکِس شخصس آسہِ دٲر یِژھ، پتہٕ دَپٮ۪س بیٛاکھ، دٲر تھاو۔ کیٛاہ تھاوِ؟ کیٛاہ وَنٮ۪س؟ سُہ کیٛاہ وَنٮ۪س؟ سُہ دَپٮ۪س، مے چھِ۔ وَنٮ۪س نہ، دَپٮ۪س، نہ حظ، مے چھِ دٲر۔ یہِ وَن تہٕ تٔمِس، ییٚمِس نہ آسی۔ سُہ وَنہِ پَتہٕ، بہٕ تھاوا کِنہٕ کَر چھَم تھاوٕنۍ؟ وَنٮ۪س نہ۔ دارِ وٲلِس کیٛاہ دَپو، دٲر تھاو؟ تہٕ ایمان وٲلِس اللہ تعالیٰ فرماوان، ایمان اَن، ایمان والیا؟ اگر یہِ کٲنٛسہِ مولوِیَن ووٚنمُت آسہِ ہے، دَپہِ، أمِس چھِنہٕ پَتہٕ بِچٲرِس۔ ایمان وول کیٛاہ ایمان اَنہِ؟ یہِ کٔمۍ فرموو؟ یہِ چھُ اللہ تعالیٰ فرموو سورہ نساءس منٛز، ایمان والے ایمان اَن، ایمان والے ایمان اَن۔ گوٚو، اَتھ آسہِ کینٛہہ نَتہٕ کینٛہہ وجہ۔ ایمان وٲلِس کیٛازِ ووٚنُکھ ایمان اَن؟ اَمیُک معنی گوٚو تیٚلہِ دوٚیمٮ۪ن لفظن منٛز کہِ وُنہِ نہ چھُے ژےٚ ایمان پۄختہٕ۔ اَمیُک معنی گوٚو نہ یی، وُنہِ نہ چھُے نہٕ ژےٚ پۄختہٕ ایمان کِہیٖنۍ، یا چھُے وُنہِ یہِ کچا، یعنی نہ آسنَس برابر۔ اَتھ پٮ۪ٹھ نہ ہیٚکہِ کامیٲبی میٖلِتھ۔ 100 منٛز یِنَس 10 مارکہٕ، سُہ گژھِ پاس۔ أتھۍ چھُ لیوٚکھمُت شارحیٖنو شرح، واریاہ شرح چھِ لیکھمٕتۍ۔ اکھ شرح چھُ تَتھ لیوٚکھمُت، نوٚوُے تفسیٖر آمُت۔ تِمو چھُ لیوٚکھمُت ایٖمانَس زٕ قٕسٕم۔ کٔژ؟ زٕ قٕسٕم۔